ولا إله إلا الله، والله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. سٲری پٔرِو محبت سان، سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. ایک لٹہِ کماو ثواب، سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. جہانس کاسہِ گٹہٕ چٲنی جمالا، یا رسول اللہ۔ زمانس نوٗر دیُت چٲنی کمالن، یا رسول اللہ۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد۔ مہربان اتھ حدس تامتھ خدا چانٮ۪ن غلامن پٮ۪ٹھ۔ صبح پھوٚل تیٚلی ییٚلہِ اذان پٔر بلالن، یا رسول اللہ۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد۔ بارك وسلم عليهم۔ لگو پٲرۍ پٲرۍ نبی تاجدارس، لگو پٲرۍ پٲرۍ نبی تاجدار۔ یِیِو ٹاٹھۍ نبیا، چھِ أسۍ انتظارس۔ یِیِو ٹاٹھۍ نبیا، چھِ أسۍ انتظار۔ شوق سان ؤنِوس، اگر تُہۍ یِیِو سون جگر سانہِ پھلہٕ، اگر تُہۍ یِیِو سون جگر سانہِ پھلہٕ، اگر تُہۍ یِیِو سون اَسہِ دادِ پھلہٕ، اگر نہٕ یِیِو متھ مےٚ سپدم امارس۔ یِیِو ٹاٹھۍ نبیا، چھِ أسۍ انتظار۔ مدینہ مےٚ ستہِ لٹہِ نِیِو آگ میانہِ۔ مدینہ مےٚ ہتہِ لٹہِ، نِیِو آگ میانہِ تہٕ ہتوٕے لٹو کینٛہہ، دِیِو آگ میانہِ تہٕ ہتوٕے لٹو کینٛہہ، دِیِو آگ۔ شرٛپٕنۍ گٔژھ یہِ مجلس، شرٛپٕنۍ گٔژھ یہِ جماعت مدنی مزارس، یِیِو تاجِ نبیا چھِ اَسہِ انتظار۔ مدینُک ہوا تہٕ مدینُک سُہ ماحول، مدینُک ہوا تہٕ مدینُک سُہ ماحول۔ گژھو أسۍ مدینہ، مدینس برو لول۔ گژھو أسۍ مدینہ، مدینس برو لول۔ تتہِ چھِ میٚژ تبرُک دوا پرٛٮ۪تھ بٮ۪مارس۔ یِیِو ٹاٹھۍ نبیا چھُ اَسہِ انتظار۔ میانہِ نبیو، سانہِ نبیو، سون ساتھا ییٖزِ ہے، ییٖزِ ہے، سانہِ نبیو۔ سٲری پٔرِو محبت سان، سانہِ نبیو، سون ساتھا ییٖزِ ہے، ییٖزِ ہے، سانہِ نبیو۔ چانہِ یِنہٕ شوٗبہِ ہا خانہٕ میون، خانہٕ میون۔ چانہِ یِنہٕ شوٗبہِ ہا خانہٕ میون، خانہٕ میون۔ تس پانہٕ ونہٕ ہے خوٗنہٕ میونُے، دم دامے چیٚزِ ہے، چیٚزِ ہے، میانہِ نبی، میانہِ نبی۔ ساروی کھۄتہٕ اعلیٰ عبادت چھِ نعت خوٲنی۔ ساروی کھۄتہٕ اعلیٰ عبادت چھِ نعت خوٲنی۔ تیوٗت ریسپیکٹ، تیوٗت تعظیٖم چھُنہٕ پانہٕ نبی پاکو کٲنٛسے کوٚرمُت، یوٗت ریسپیکٹ پانہٕ نبی پاک چھُ کران أکِس نعت خوانس۔ نہ چھُ واز خوان افضل نعت خوانس نِش، نہ چھُ نماز پرناون وول افضل۔ یُس حاجس خانہ کعبس طواف چھُ کران، تٔمِس تہِ چھُنہٕ تیوٗت ویلیو تہٕ سٹیٹس دربارِ نبیس اندر کینٛہہ، یوٗت ویلیو أکِس نعت خوانس چھُ بخشان پانہٕ محمد رسول اللہ۔ اکھ حدیث پاک کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ بیان، امہِ سۭتۍ گژھِ تۄہہِ انشاءاللہ حوصلہٕ افزٲیی۔ کوٗت ویلیو چھُ تھاوان اکھ نعت خوان در دربارِ محمد رسول اللہ۔ اکہِ ساتہٕ چھُ سیدنا ابا بکر صدیق رضی اللہ تعالیٰ عنہ، بیٚیہِ چھُ أمِس سۭتۍ سۭتۍ پکان کائناتُک نبی صلی اللہ تعالیٰ علیہ وسلم۔ مدینس منٛز چھِ پکان، مگر مدینس منٛز چھُ امہِ ساتہٕ آفتاب درٛامُت۔ آفتابس چھِ گرمی واریاہ، آفتابس چھُ تژر واریاہ۔ امہِ کہِ تژرٕ سۭتۍ پیوٚو حضرت سیدنا ابا بکر صدیق رضی اللہ تعالیٰ عنہس، تِمن پیوٚو جسمس پٮ۪ٹھ اثر، تِمن لوگُن عٲرق یُن۔ تِمو کوٚر عرض در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، میانہِ نبی، ییٖتِس کالس آفتابس گرمی کم گژھِ، تیٖتِس کالس کرو تُہنٛدِس حجرس منٛز آرام یا رسول اللہ۔ دوٚپنس، ادٕ کینٛہہ چھُنہٕ میانہِ یار۔ دپان ییٚمہِ ساتہٕ وۄنۍ نبی پاکو یہِ بوٗز أمۍ سُنٛد عرض، دوٚپنس، میانہِ ابا بکر صدیق، ژٕ چھُکھ مےٚ زبردست کلوزسٹ یار، ییٚلہِ نہٕ بہٕ چون تہِ مانہٕ تہٕ تیٚلہِ کٔمۍ سُنٛد مانہٕ؟ دپان یِم گٔے گرٕ، امہِ کمٕے دوٗر چھُ گرٕ نبی پاکن ہُنٛد اتہِ پٮ۪ٹھ۔ مگر وۄنۍ چھُ میون اکھ سوال تۄہہِ میانٮ۪ن عزیٖزن، یِم کمہِ موٗجوٗب اژن وۄنۍ اندر؟ آرام کرنہٕ۔ شُہُل کرنہٕ موٗجوٗب۔ فرمونس نا میانہِ نبی، بہٕ حض ونٛدے زُو، ییٖتِس کالس گرمی کم گژھِ، پتہٕ نیرو أسۍ بیٚیہِ، أسۍ حض کرو بیٚیہِ سفر ژےٚ سۭتۍ یا رسول اللہ۔ گوٚو غرض چھُ اکھ، یِم اژن اندر، یِم کرن شُہُل۔ یہِ نبی پاکو ییٚلہِ گرٕ دروازٕ ترٛوو، دستک دِتُکھ، اتہِ چھِ حضرت عائشہ صدیقہ سٲنۍ موج رضی اللہ تعالیٰ عنہ، یِمو ییٚلہِ دروازٕ مُژروو، السلام گُزٲرٕکھ در دربارِ محمد رسول اللہ۔ گۄڈٕنیُکُے کلام یۄس سٲنۍ موج چھِ کران، دپان چھَس، میانہِ نبی، تۄہہِ ما آیوٕ رُدٕ سۭتۍ پلو بٔرِتھ؟ تۄہہِ ما آیوٕ رُدٕ سۭتۍ؟ ابو بکر صدیق چھُ سۭتۍ، دوٚپُن، اما سا، یہِ کیٛاہ دٔلیٖلا؟ أسۍ ژاے اندر شُہُل کرنہِ، مگر میٲنۍ کوٗر تہٕ نبی پاکن ہٕنٛز گرٕ واجِنۍ چھِ ونان، تۄہہِ ما آیوٕ رُدٕ سۭتۍ پلو بٔرِتھ؟ دوٚپنس، ٹاٹھۍ نبی، یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ ماجرا؟ دوٚپنس، ابا بکر، ژٕ تہِ چھُکھ پوٚز ونان تہٕ عائشہ تہِ چھِ پوٚز ونان۔ سبحان اللہ۔ ییٚلہِ نبی پاک اندر بیوٗٹھ، دوٚپنس، عائشہ، تَلہ یوٗرۍ۔ دوٚپنس، کیٛاہ حض یا رسول اللہ؟ دوٚپنس، ییٚلہِ ژٕ دروازس پٮ۪ٹھ درٛایکھ، ژےٚ کیٛاہ اوسُے کلس دِتھ؟ دوٚپنس، ٹاٹھۍ نبی، تۄہہِ کوٚروٕ دروازس دستک، بہٕ ٲسٕس وۄرنٕنی بِہِتھ، مےٚ نہ حض اوس نہٕ پنٕنۍ رِدا کلس دِتھ، مگر مےٚ آیہِ نہٕ جل جل پنٕنۍ رِدا، پنٕنۍ سٲڑۍ آیہِ نہٕ مےٚ أتھۍ کِہیٖنۍ۔ اَدٕ ژےٚ کیٛاہ دیُتُتھ کلس؟ دوٚپنس، مےٚ حض دِژ چٲنۍ ژادرِ مُبارک یا رسول اللہ، سۄے دِتھ حض درٛایہِ سُہ دروازس پٮ۪ٹھ۔ دوٚپنس، ابا بکر، میانہِ یارٕ، کتھ آیہِ سمجھ؟ دوٚپنس، نہ حض، وُنہِ تہِ آو نہٕ سمجھ کِہیٖنۍ۔ دوٚپنس، بوز، ژےٚ ووٚنُتھ أسۍ کرو شُہُل، چٲنِس شِہلِس چھُ گواہ پانہٕ محمد۔ مگر عائشہ تہِ چھے پوٚز ونان، یہِ درٛایی وٕنکٮ۪ن میٲنۍ رِدا مُبارک کلس پٮ۪ٹھ دِتھ۔ ژےٚ چھےٚ پتہ ابا بکر صدیق میانہِ یارٕ، امہِ سۭتۍ کیٛاہ چھُ گژھان؟ ییٚلہِ بہٕ یہِ رِدایہِ مُبارک کلس پٮ۪ٹھ چھُس تھاوان، میٲنۍ نظر چھِ آسان عالمِ ارواحس۔ وٕنکٮ۪ن اوس عالمِ ارواحس پٮ۪ٹھ روٗد پٮ۪وان، توے دوٚپ عائشہ صدیقہن، تۄہہِ ما آیوٕ رُدٕ سۭتۍ پلو بٔرِتھ؟ وننُک غرض چھُ میانہِ یہِ کۭژاہ ژادر امپارٹنٹ چھِ، اتھ کوٗتاہ ویلیو چھُ۔ اگر سورُے دُنیا ترٛاوو اَکہِ اَندٕ، پتہٕ ترٛاوو یہِ نبی سُنٛد رِدایہِ مُبارک اَکہِ اَندٕ، تیٚلہِ تہِ واتہِ نہٕ یہِ دُنیا اتھ کمالس کینٛہہ۔ مگر بہٕ کرٕ نبی پاکس عرض، بہٕ ونس، میانہِ نبی، ژےٚ کٔمِس حض ترٛٲوٕتھ یہِ ژادر وتھرٲیِتھ؟ ژےٚ ترٛٲوتھا یہِ أکِس نماز پرناون وٲلِس؟ ژٕ چھُکھا یہِ حٲج صٲبس ترٛاوان؟ دوٚپُن، نہ، نہ۔ ییٚلہِ حسان بن ثابت مسجد نبویس اندر نعت خوانی لوٚگ کرُن، مےٚ ووٚنُس، او حسان، اتٮ۪ن مہ کر نعت خوانی، وَلہٕ بہٕ ترٛاوے پنٕنۍ یِہے ژادر وہرٲیِتھ، أتھۍ پٮ۪ٹھ کر نعت خوانی۔ سبحان اللہ۔ اکھ نعت خوان چھُ یوٗت امپارٹنٹ آسان۔ أسۍ کرو نعت خوانی در دربارِ محمد رسول اللہ، تہٕ اللہ تعالیٰ اَمی وسیلہٕ سٲنِس حالس پٮ۪ٹھ کرِ رحم۔ آمین۔ تَلہ دِیِو زور نان، دوٚپُس، میانہِ نبیو سانہِ نبیو۔ لولہٕ سان ؤنِو، سانہِ نبیو ساتھا ییٖزِہے، ییٖزِہے سانہِ نبیو۔ چانہِ یِنٕچ رمضان چھُنہٕ شُمار، چھُنہٕ شُمار۔ چانہِ یِنہٕ نام سان چھُنہٕ شُمار، چھُنہٕ شُمار۔ ہتس پانہٕ وندٕ ہے دانہٕ دانَے کھیٚزِ ہے، کھیٚزِ ہے میانہِ نبی، سانہِ نبی، سون ساتھا ییٖزِ ہے، ییٖزِ ہے سانہِ نبی۔ مےٚ ژھٮ۪نہٕ میانہِ نبیو وٲنِج گٔمٕژ، مےٚ ژھٮ۪نہٕ میانہِ یور کُن دِکھا نا نظر میانہِ، یور کُن دِکھا نا نظر میانہِ۔ وَن کس بندری ستم میانہِ نبیو، وَن کس بندری ستم میانہِ نبیو، ہٮ۪کھ نا غلام خبر میانہِ، ہٮ۪کھ نا غلام خبر میانہِ، یور کُن میانہِ نبیو، کر وٕچھِ بہٕ چونُے وطن میانہِ۔ یور کُن دِکھنا نظر میانہِ۔ از ہا کُس نبیَس آر یُن گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ از ہا کُس نبیَس آر یُن گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ ژور یا یوٚت گژھِ یُن گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ پتہٕ کنہِ بہٕ بیٚہمہس ہیوٚر کُن، خبر چھا جاے دی ما برٛونٛٹھ۔ پتہٕ کنہِ بہٕ بیٚہمہس ہیوٚر، خبر چھا جاے دی ما برٛونٛٹھ۔ پتہٕ گوٚژھ مےٚ کُن تہِ اکھ اِشارٕ دیُن، گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ پتہٕ گوٚژھ مےٚ کُن تہِ اکھ اِشارٕ دیُن، گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ ژور یا یوٚت گژھِ یُن، گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ اما سُہ تھوٚکمُت آسہِ ما، ناپاک چشمن باسہِ ما۔ اما سُہ تھوٚکمُت آسہِ ما، ناپاک چشمن باسہِ ما۔ تس چھُم سمندر پار یُن، گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ ژور یا یوٚت گژھِ یُن، گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ شاہدی نس مکان مدیٖنس منٛز، عاشقان جلوٕ گر چھُ سیٖنس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ الفاظ احمدس چھِ میٖمٕچ فرق۔ الفاظ احمدس چھِ میٖمٕچ فرق۔ یِتھ نہٕ تھاوکھ خلل یقیٖنس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ یعنی حضرت وُچھُم نوٗران چونُے، یعنی حضرت وُچھُم نوٗران چونُے، تنے حضرت گوٚے دِل دیوان میونُے۔ اللہ صلی اللہ۔